روایت، فرمووُکھ، "جعلت قرة عینی فی الصلاة، جعلت قرة عینی فی الصلاة"۔ یہِ فرموو رسول اللہ صلی اللہ علیہ وسلم۔ امیُک معنی گوٚو، میانٮ۪ن چشمانِ مبارکن ہُنٛد شہجار، کیٛاہ؟ یہِ آو تھاونہٕ نمازِ منٛز۔ کتھ منٛز آو تھاونہٕ؟ کیٛاہ معنی گوٚو امیُک؟ کِنہٕ ییٚلہِ بہٕ نماز چھُس لاگان، میانٮ۪ن چشمانِ مبارکن چھُ شہجار میلان۔ توے چھُ رٮ۪وایتس منٛز، اے بلال، کیٛاہ؟ وۄتھ شہلاو میانہِ چشمہٕ، وۄتھ شہلاو۔ کِتھ کٲٹھۍ؟ فرموس، بانگ پَر۔ کیٛاہ؟ بانگ پَر، جماعت کرو کھڑا۔ گوٚو، ییٚلہِ ژےٚ بانگ پٔرِتھ تہٕ لُکھ وٲتۍ نٮ۪مازِ، وۄنۍ پَرو أسۍ نٮ۪ماز، اِمامت ٲسۍ پانَے کران حضرت صلی اللہ علیہ وسلم۔ فرمووُس کہِ گویا ژےٚ شہلایتھ میانہِ چشمانِ مبارک۔ تہٕ یوٗت درجہٕ دیُت کتھ؟ اتھ نٮ۪مازِ۔ بہرحال، فرمووُکھ، دُنیاہَس منٛز چھُ رلہٕ گڑ، کیٛاہ چھُ؟ ہوٚتہِ گوٚو، "فادخلی فی عبادی"، گژھ میانٮ۪ن خاص بندن سۭتۍ۔ اور مٲدانِ محشرس منٛز تہِ گژھِ اعلان، "وامتازوا الیوم ایھا المجرمون"۔ امیُک معنی گوٚو، اے مجرمو، علیحدٕ گٔژھِو، کیٛاہ؟ یا تہِ یی حُکُم تہٕ یا تہِ پیٚیہِ تِمن علیحدٕ گژھُن۔ سوال، کانٛہہ زن بیوٗٹھ زور زبردستی جنتین منٛز کھٔٹِتھ، کٕمن منٛز؟ دوٚپُن، ہے، اور گژھنہٕ نہ حض، کرور پتی لوٗکھ دِژٕن ژھٮ۪پھ، اَتہِ کَتہِ یی اَتھِ؟ سُہ گوٚو، ژےٚ تہٕ مےٚ یی نہٕ اَتھِ کینٛہہ، اِنسانَن یی نہٕ اَتھِ کینٛہہ، ملٲیکَن نِش روزِ کھٔٹِتھ۔ بیٚیہِ چھُ بیٛاکھ چیٖز، دُنیاہَس منٛز چھُ آیڈنٹی کارڈ پٮ۪وان چَندَس تھاوُن یا نٲلۍ ترٛاوُن۔ چھِنہ حاجَن نٲلۍ ترٛاوان؟ یا یِتھَے کٲٹھۍ ہسپتال گژھو کُنہِ ڈپارٹمنٹَس منٛز، تَتہِ چھِ آسان تِمَن کیٛاہ؟ نٲلۍ۔ ایئرپورٹ گژھٕ، تَتہِ چھُ تِمَن ضروٗری نٲلۍ ترٛاوُن، تاکہِ ہُمَن لَگہِ پَتہ، یہِ چھُ ییٚمے ڈپارٹمنٹُک نفر۔ تَتہِ چھُنہٕ نٲلۍ ترٛاونٕچ ضروٗرت کِہیٖنۍ۔ سوال، تَتہِ کیٛاہ گژھِ؟ دوٗرے یی بوزنہٕ، ہُہ چھُ جنتی، یہِ چھُ جہنمی، یہِ چھُ جنتی، یہِ چھُ۔ یہِ کَتہِ چھُ لیکھِتھ؟ یہِ چھُ قرآن پاکَس منٛز لیکھِتھ۔ بیٚیہِ چھُ حدیث مبارکَن منٛز تَمِچ وضاحت۔ کیٛاہ؟ "یوم تبیض وجوہ و تسود وجوہ"۔ کہِ دۄن قٕسمَن ہٕنٛدۍ روے آسن مٲدانِ محشرَس منٛز۔ کٔژَن قٕسمَن ہٕنٛدۍ؟ أڑۍ آسن تابان، نوٗرٲنی، نَپہٕ نَپہٕ کران، أڑۍ آسن رۄیہِ سیاہ۔ کیٛاہ آسن؟ خدایا نجات۔ "یوم تبیض وجوہ و تسود وجوہ"۔ فرمووُکھ، کوتاہ کرٛیٚہنیار آسہِ، "کأنما اغشیت قطعا من اللیل مظلما"۔ قرآن پاکس منٛز اللہ تعالیٰ فرماوان، گویا مٲنۍ تو تُہۍ انہِ گٔٹ، کیٛاہ؟ گٹہٕ پچھ۔ انہِ گٔٹ حض، گٹہٕ پچھ، انہِ گٔٹ آیہِ، یہِ ٲس أمِس مٔڑِتھ تھٲومٕژ بٕتھِس، کیٛاہ تھٲومٕژ مٔڑِتھ؟ یعنی ییٖژاہ سیٲہی آسہِ أمِس، یہِ آسہِ أمِس کُفرٕچ، شرکٕچ، شرابٕچ، گۄناہن ہٕنٛز، نافرمٲنی ہٕنٛز، آسہِ أمِس یہِ رۄے سیاہ یَتھ وَنان چھِ۔ ہُمَن آسہِ رۄے تابان، کیٛاہ؟ تَمہِ پَتہٕ گژھِ اعلان، "فَأَمَّا الَّذِينَ اسْوَدَّتْ وُجُوهُهُمْ أَكَفَرْتُمْ بَعْدَ إِيمَانِكُمْ فَذُوقُوا الْعَذَابَ بِمَا كُنْتُمْ تَكْفُرُونَ"۔ اَمہِ پَتہٕ یی اعلان، کیٛاہ؟ اے رۄے سیاہ ہو، کیٛاہ تۄہہِ کٔروا نافرمٲنی کلمہٕ پٔرِتھ تہِ؟ تۄہہِ کٔروا نافرمٲنی؟ یہِ۔ فَأَمَّا الَّذِينَ اسْوَدَّتْ وُجُوهُهُمْ أَكَفَرْتُمْ بَعْدَ إِيمَانِكُمْ۔ کیٛاہ تُہۍ بٔنِوا نافرمان؟ تُہۍ بَنیوا کٲفِر؟ تۄہہِ کوٚروا کُفُر ایٖمان پتہٕ؟ فَذُوقُوا الْعَذَابَ بِمَا كُنْتُمْ تَكْفُرُونَ۔ بُگتو، بُگتو، بُگتو۔ سوال، یہِ کس خطاب کس کرن؟ اَتھ کرن تِمن لُکن خطاب یِمو پٔزۍ پٲٹھۍ تَمہِ زمانہٕ کلمہٕ پوٚر، پتہٕ ژھُنُکھ ترٛٲیِتھ، گٔے مُرتد۔ کیٛاہ؟ أتھۍ تِم۔ دوٚیِم چیٖز چھُ کفرتم، اَتہِ چھُ مُراد نافرمٲنی۔ کیٛاہ؟ بیٛاکھ ترجمہٕ، اَمہِ بۄن ییٚلہِ کرو ترجمہٕ، اَمیُک معنی گوٚو، کیٛاہ کلمہٕ پٔرِتھ تہِ چیٚوا تۄہہِ شراب؟ کیٛاہ کلمہٕ پٔرِتھ تہِ ٲسوا تۄہہِ زہر گِنٛدان؟ کیٛاہ کلمہٕ پرنہٕ پتہٕ تہِ ٲسوا تۄہہِ حرام کھٮ۪وان، رُشوت رٹان، لُکن ہُنٛد حق کھٮ۪وان؟ فذوقوا العذاب بما کنتم تکفرون۔ یۄس تۄہہِ نافرمٲنی کٔروٕ پننِس خۄدایس، تمیُک سزا بُگتِو، تمیُک سزا۔ تہٕ وۄنۍ یِن نہ اَتھے رۄیہِ سیاہ تہٕ رۄیہِ سفید، اس لیے آنن فانن ٹھک، یکدم بس رۄیہِ سفید گژھن أکِس طرفس کُن، رۄیہِ سیاہ گژھن بیٚیِس طرفس کُن۔ تہٕ یہِ کیٛاہ گوٚو؟ وامتازوا الیوم ایھا المجرمون۔ اَمیُک معنی گوٚو، اے اِنسانو، دُنیاہَس منٛز ٲسِو تُہۍ أکسٕے محلَس منٛز بسان، أکسٕے مکانَس منٛز بسان، أکسٕے دُکانَس پٮ۪ٹھ کٲم کران، أکسٕے دسترخوانَس پٮ۪ٹھ کھٮ۪وان۔ ابو جہل، تُہُنٛد نیٚچوٗ، صاحبزاد وَنوس، حضرت عکرمہ رضی اللہ تعالیٰ عنہ، یِم ٲسۍ نہٕ أکسٕے مکانَس منٛز بسان۔ ٲسۍ نہ۔ ابو جہلس ٲسۍ رۄیہِ سیٲہی، حضرت عکرمہ چھُ صاحب صٲب، تٔمِس آسہِ رۄے تابان۔ ابو جہلس چھُ سکھ بوے حضرت حارث بن ہشام، حارث بن رضی اللہ تعالیٰ عنہ، چھا کِنہٕ نہٕ؟ سُہ چھُ صاحب صٲب۔ بخاری شریفس منٛز چھُ گۄڈٕنِکسٕے رِوایتس منٛز تُہُنٛد تذکرٕ۔ حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہا رِوایت فرماوان کہ حارث بن ہشام آو در خدمت رسول اکرم صلی اللہ علیہ وسلم، عرض کوٚرُن، کیف یاتیک الوحی؟ حضرت، مےٚ فرمٲیتو، تۄہہِ کِتھ کٲٹھۍ چھےٚ وحی گژھان نٲزِل؟ کیٛاہ؟ تۄہہِ کِتھ کٲٹھۍ چھےٚ وحی گژھان؟ یہِ چھِ بُخاری شریٖفٕچ گۄڈٕنِچ رٮ۪وایت۔ گۄڈٕنٮ۪تھ چھُ انما الاعمال بالنیات، سُہ مٲنۍتو عنوان۔ اَمہِ پتہٕ یۄس گۄڈٕنِچ رٮ۪وایت چھِ اَمہِ پتہٕ، عن عائشہ صدیقہ، تِم چھِ فرماوان، ہاے، یہِ چھُ سَکھ بوے ابو جہلس، کیٛاہ چھُ؟ تہٕ سَکھ بٲے آسہِ ہا نا دُنیاہَس منٛز أکسٕے جایہِ بسان، أکسٕے مکانَس منٛز بسان۔ سُہ گوٚو، ییٚلہِ وۄنۍ زٔمیٖن تنگی گژھِ، دَپن، اَکھ گوٚو وۄنۍ ہور بسُن، بیٛاکھ گوٚو یور۔ أکسٕے۔ ابو لہب، یہِ چھُ دوزخی، یہِ چھُ قرآن پاکُک فٲصلہٕ۔ اور سَکھ برادر حضرت حمزہ، سید الشہداء، تِم ٲسۍ نا دُنیاہَس منٛز یِکوَٹَے۔ ابو جہل تہٕ تِہٕنٛدۍ شُرۍ۔ ابو لہب، سُہ گوٚو دوزخس، تِہنٛدیو لُکو پوٚر کلمہٕ۔ گوٚو دُنیاہَس منٛز ٲسۍ یِم یِکوَٹَے۔ اچھا، میٲنۍ بیٖوی چھِ آسان دُنیاہَس منٛز یِکوَٹَے کِنہٕ الگ الگ؟ ہاں؟ نوح علیہ السلام تُہٕنٛز خاندارِ۔ قرآن پاکُک فٲصلہٕ، سۄ گژھِ دوزخس، سۄ گژھِ۔ لوٗط علیہ السلام تُہٕنٛز خاندارِنۍ، قرآن پاکُک فٲصلہٕ، سۄ گژھِ دوزخس۔ فرعون تہٕ حضرت آسیہ، یِم ٲسۍ دۄشوے دُنیاہَس منٛز بٲژ، ٲسۍ نا؟ حضرت آسیہ جنتس، قرآن پاکُک فٲصلہٕ۔ یہِ نہٕ کینٛہہ ہے، تہِ چھا پتہ جنتس گژھِ ہا نہ گژھِ ہا، نہ، نہ، یہِ چھُ طے گوٚمُت۔ یہِ چھُ قرآن پاک سورہ تحریمس منٛز، کتھ منٛز؟ اور ابو جہل گژھِ، یہِ فرعون گوٚو دوزخس، یہِ تہِ چھُ قرآن پاکس منٛز۔ اَمیُک معنی، دُنیاہَس منٛز ٲسۍ یِم أکسٕے جایہِ روزان، أکسٕے محلس منٛز روزان، أکسٕے مکانس منٛز روزان، مگر اعلان گژھِ، وامتازوا الیوم ایھا المجرمون۔ بہرحال، یِم مےٚ آیے کریمہ پٔرۍ سورہ فرقانٕکۍ، اتھ منٛز چھُ پروردگار مٲدانِ محشرُک اکھ منظر بیان فرماوان۔ کیٛاہ فرماوان منظر بیان؟ یوم یعض الظالم علی یدیہ یقول یا لیتنی اتخذت مع الرسول سبیلا۔ اتھ چھِ عجیب تفسیر لیچھمٕژ مفسرین کرام۔ اللہ، ییٚلہِ انسانس افسوس گژھان، سُہ دِوان اتھن ژوٚپۍ۔ کیٛاہ؟ ییٚلہِ تٔمِس تہنٛزِ کوتاہی سۭتۍ نۄقصان گژھِ، سۄ گژھٮ۪س معموٗلی کوتاہی گٔیَس پانسٕے، اَمہِ پتہٕ گوٚس نۄقصان، وۄنۍ پچھتایا کِنہٕ نہٕ؟ اتھن ژوٚپۍ دِوان، ہاے افسوس کی بات۔ تہٕ ویوم یعض الظالم، اگر ترجمہٕ کروس، تٔمِس گژھِ افسوس۔ کیٛاہ گژھٮ۪س؟ اتھن دِتِن ژوٚپۍ، تیٚلہِ گوٚو ٹھیٖک، افسوسٕے یوت۔ مگر حدیث پاکس منٛز چھُ، سُہ ہسا ژاپہِ اتھٕ کھۄنوٹن تام۔ کوٚتام؟ ییٚلہِ کھۄنوٹُک تذکرٕ آو، سُہ چبایہِ تِمن، ژاپ دِیَکھ۔ یِتھ کٲٹھۍ ووٗنٛٹھ ژاپان چھُ کانٛہہ چیٖز، اوٗنٹس تھاوو ٲسس منٛز، ندُر تھاووس، بیٚیہِ سُہ کرِ کرٛپ کرٛپ تتھ۔ یِتھے کٲٹھۍ ژاپہِ اتھٕ۔ معلوم سپدیو، اتہِ چھُنہٕ صرف افسوسٕے یوت مُراد کینٛہہ، حقیٖقتاً چھُ مُراد سُہ ژاپہِ اتھٕ یوٚتام۔ وۄنۍ کیٛاہ؟ یقول یا لیتنی اتخذت مع الرسول سبیلا۔ اللہ، دُنیاہس منٛز اوس نہٕ ماننٕے رسالت تُہنٛز، لست مرسلا۔ اکھ وقت واتہِ، دَپہِ، تمنا گژھٮ۪س کیٛاہ؟ کاش، یا لیتنی اتخذت مع الرسول سبیلا۔ کاش مےٚ آسہِ ہے أمِس پٔزیرِس نبی سٕنٛز وَتھ رٔٹمٕژ۔ کاش مےٚ آسہِ ہے أمِس پٔزیرِس نبی سٕنٛز وَتھ اختیار کٔرمٕژ دُنیاہَس منٛز۔ کاش مےٚ آسہِ ہے أمِس ساتھ دیُتمُت۔ یِم وَنن خبر کۭتیاہ لُکھ تَمہِ ساتہٕ۔ مےٚ آسہِ ہے ساتھ دیُتمُت أمِس۔ اَتھ چھِ زٕ معنی۔ اَکھ معنی گوٚو، واریاہ لُکو پَرٮ۪و کلمہٕ، پَتہٕ ژھُن تِمو ترٛٲوتھٕے۔ کیٛاہ؟ عقبہ بن معیط، تٔمۍ پوٚر کلمہٕ، پَتہٕ گوٚو مرتد۔ سُہ تہِ یی اَتھ منٛز، یہِ ژاپہِ اَتھٕ تَمہِ دۄہ۔ دَپہِ، افسوس، پٔزیرِس نبیَس دیُتُن ساتھ کِہیٖنۍ۔ بیٛاکھ معنی گوٚو، سُہ کلمہٕ وول، ییٚمۍ کلمَس بے قدری کٔر۔ بالکل نہٕ۔ نعوذ باللہ من ذالک۔ أکِس دَپیوکھ، نٮ۪ماز پَر، دوٚپُن، تَمہِ منٛز کیٛاہ نیرِ؟ کیٛاہ؟ سُہ دوٚپ، ہے، اَمہِ منٛز کیٛاہ نیرِ؟ بیٚیِس جوانَس دَپیوکھ، نٮ۪ماز آس پَران، دوٚپُن، آز چھَنہٕ مرنَس فرصت، آز چھَنہٕ۔ ژوٗنٛٹھۍ حض ٲسۍ والان أسۍ۔ سُہ چھُ، وۄنۍ چھُنہٕ یِوان مےٚ نِش کینٛہہ، برونٛٹھ اوس کُنہِ کُنہِ ساتہٕ یِوان۔ آز چھَنہٕ مرنَس فرصت۔ یِم تہِ وَنن، یقول یا لیتنی اتخذت مع الرسول سبیلا، کاش اَسہِ آسہِ ہے رٔٹمٕژ وَتھ رسول اللہ صلی اللہ علیہ وسلم، اَسہِ آسہِ ہے تِہنٛدِس دیٖنَس ساتھ دیُتمُت، تِہنٛدِس مِشنَس ساتھ دیُتمُت، یہِ دۄہ پیٚیہِ ہے نہٕ وٕچھُن کینٛہہ۔ پَتہٕ کیٛاہ وَنہِ بیٚیہِ سُہ؟ یا ویلتی لیتنی لم اتخذ فلانا خلیلا۔ افسوس، فلٲنۍ شخص کیٛازِ بنووُم دوست؟ کیٛاہ؟ چنانچہ عقبہ ابن معیطس اوس دوست امیہ ابن خلف۔ تٔمۍ ییٚلہِ عقبہن کلمہٕ پوٚر، امیہ گوٚس ناراض۔ دوٚپنس، یا تہٕ ترٛاو دیٖن، نتہٕ ترٛاو میون دوستان، نتہٕ ترٛاو میون۔ تٔمۍ کوٚر غور، دوٚپنس، ہے، چون دوستان ترٛاو نہٕ کُنہِ، یہِ ترٛاو نہٕ کینٛہہ، یہِ کتہِ بنہِ، یہِ کتہِ بنہِ؟ البتہ دیٖن ترٛاو، ایمان ترٛاو۔ أمۍ سٕے متعلق ونہِ، یا ویلتی لیتنی لم اتخذ فلانا خلیلا۔ افسوس، مےٚ کیٛازِ بنایو پنُن دوست فلٲنۍ نفر؟ لقد اضلنی عن الذکر بعد اذ جاءنی۔ تٔمۍ کوٚرُس بہٕ گمراہ، بہٕ آیوس وتہِ پٮ۪ٹھ، بہٕ آیوس۔ وکان الشیطان للانسان خذولا۔ تَمہِ پتہٕ چھُس اکھ شکایت اکھ، یۄس شکایت میدانِ محشرس منٛز کران رسول اللہ صلی اللہ علیہ وسلم۔ وقال الرسول یا رب ان قومی اتخذوا هذا القرآن مہجورا۔ اے پاک پروردگار، مےٚ کریو قرآن پیش پننِس امتس، پننِس قومس، یِمو تھوو قرآن پاک دوٗر پانس نِش۔ اتھ تہِ چھِ یِم زٕ معنی۔ اکھ گوٚو یِمو صاف اِنکار کوٚر، تِم تہِ آیہِ اتھ منٛز۔ بیٛاکھ گوٚو یِم مُسلمان ٲسۍ، کلمہٕ وٲلۍ ٲسۍ، مگر قرآن پاکس کُن کوٚرُکھ نہٕ کانٛہہ توجہ، نہ اطاعت امِچ، نہ تلاوت، نہ ارشاد، بالکل نہٕ کِہیٖنۍ۔ بس روٹی کپڑا اور مکان اوس تِہُنٛد مقصدِ زندگی۔ تِم تہِ یِن اتھ زدس منٛز، چھُ مفسرین کرامو لیوٗکھمُت۔ اللہ تبارک تعالیٰ دِیِن اَسہِ ؤنِتھ بوٗزِتھ عمل کرنُک توفیق۔ موبایل تھٲیِو چندس، مختصر۔